وعلیکم السلام، چھو ٹھیٖک چھا احسانٕے؟ تُہُنٛد دُعا، تُہُنٛد دُعا حظ۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھی؟ احسان چھُو حظ؟ دُعا، دُعا۔ محی الدیٖن صٲب چھُوا؟ اہن حظ۔ بے ادبی معاف، تۄہہِ اوسوٕ اَتہِ ٲدۍ کاوٕ مارگہِ پوٚرمُت نعت شریٖف۔ اہن حظ، اَوا۔ بہٕ اوسُس تَمہِ ساتہٕ یِنَے۔ اہن حظ، تُہۍ ٲسِو یِنَے۔ یہِ کٔمۍ سُنٛد کلام چھُ تۄہہِ پَنُن کِنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد؟ نہ حظ، یہِ چھُ پانَے حظ لیوٗکھمُت۔ مگر اَتھ منٛز چھُو تۄہہِ گۄڈٕنِکۍ کینٛہہ شعر ؤنۍمٕتۍ نا۔ نہ حظ، بے ادبی معاف، بہٕ پَرٕ تہٕ تُہۍ ؤنۍزیو مےٚ، نہ حظ، اَتھ کیٛاہ ہیٚکہِ نا درُستی گٔژھِتھ، اَتھ کیٛاہ چھُ؟ نہ، مےٚ دوٚپ، فی الحال یۄس وۄنۍ تۄہہِ پٔرمٕژ چھےٚ نا، اہن حظ۔ تَتھ کَرو اصلاح پَتہٕ، مگر وٕنکٮ۪س چھُ تھوڑا بہت رَژھ کھنٛڈ یہِ گوٚمُت وایرل نا۔ نہ آسہِ ہے خۄدا با خۄد، نہ تٔمۍ سٕنٛز حُکمرٲنی، نہ شمس و قمر۔ محی الدیٖن صٲب۔ اہن حظ، أتی۔ اَتھ چھُ یِہوٚے یُس زَن تۄہہِ ووٚنمُت چھُو نا لَگَس۔ اہن حظ۔ یہِ چھُ قابلِ گرفت لگان، یہِ چھُ کُفری کلام گژھان۔ ٹھیٖک، اَدٕ حظ، ٹھیٖک۔ وۄنۍ کیٛاہ؟ نہ آسہِ ہے خۄد خۄدا چھُو نا تۄہہِ لیوٗکھمُت اَتھ؟ مگر اہن حظ، ٹھیٖک حظ چھُ، تُہُنٛد حظ، یہِ چھُ بِلکُل مےٚ مون، تُہُنٛد حظ چھُ ٹھیٖک۔ یِہوٚے اکھ یُس لاسٹ چھُو تۄہہِ پوٚرمُت۔ نہ آسہِ ہے خۄدا با خۄد، نہ تٔمۍ سٕنٛز حُکمرٲنی۔ آ، اہن حظ۔ نعوذ باللہ۔ گوٚو نا، خۄدا تہِ آسہِ ہے نہٕ، نہ آسہِ ہے حُکمرٲنی۔ نہ شمس و قمر، نہ آسہِ ہے نوٗرٕچ روٲنی۔ اگر نہٕ محمد آو یامت گوٚو منور جملۂ عالم، خۄدٲیی درٛایہِ نٔے سپدیو تخلیٖقِ بنی آدم۔ یہِ چھُ سورُے ٹھیٖک، مگر اَتھ منٛز چھُ یِہوٚے کلام تھوڑا بہت پَہَن نا۔ اہن حظ، ٹھیٖک۔ توبہٕ کٲشِر پٲٹھۍ اَتھ اَنہِ نہٕ اَمہِ چلو، بغٲر۔ نہ حظ، وۄنۍ بِلکُل، بِلکُل، کینٛہہ چھُنہٕ پَرواے۔ نہ، تُہۍ چھِوا اَمہِ نِش بیزٲری ہُنٛد اظہار کران؟ یہِ چھُنہٕ درُست کلام کینٛہہ۔ بِلکُل ہیٚکہِ ٲسِتھ۔ نہ حظ، یہِ کۄس کَتھ حظ چھِ؟ یہِ کیٛاہ تُہۍ پٔرِو کلمہ شریٖف، اشہد ان لا الہ الا اللہ۔ اشہد ان لا الہ الا اللہ۔ واشہد ان۔ واشہد ان۔ محمداً۔ محمداً۔ عبدہ۔ عبدہ ورسولہ۔ بہٕ چھُس توبہٕ کران اَمہِ کلام نِش۔ اہن حظ۔ تُہۍ ؤنِو پانہٕ تہِ یہِ کلام۔ بِلکُل حظ۔ یُس یہِ کُفریہ کلام اَتھ منٛز گوٚمُت، بہٕ چھُس توبہٕ کران اَمہِ نِش۔ تُہۍ ؤنِو۔ اہن حظ، اِنشاءاللہ، بہٕ چھُس بِلکُل حظ توبہٕ حظ۔ کیٛاہ وَنہٕ؟ چلو، زبٲنۍ تہِ ؤنِو تُہۍ پانہٕ تہِ۔ اہن حظ، توبہٕ حظ کران اِنشاءاللہ۔ آ، یُس یہِ کلمہ کُفر اَتھ منٛز گوٚمُت چھُ، اَمہِ نِش چھُو تُہۍ توبہٕ کران۔ اَتھ کٔرۍزیو تُہۍ درُستی۔ اللہ تعالیٰ ہَس منٛگان معٲفی تہٕ قومَس تہِ، تہٕ خۄداے کَرِ معٲفی اِنشاءاللہ تعالیٰ۔ آمیٖن یا رب اللہ۔ تُلِو، اَتھ چھِ بیٚیہِ تہِ کینٛہہ وۄنۍ لوٲزمات، تِم تہِ کَرو فِلحال پَتہٕ، فِلحال ٲس مےٚ یِژٕے ہن ضوٚرَتھ۔ اَدٕ کیٛاہ حظ، ٹھیٖک۔